السلام علیکم دوست۔ ییٚتٮ۪ن چھُ یہِ دوست اکھ، ییٚمِس واریاہ کال گوٚو یہِ کٲم کران بڑٕ ایٖماندٲری سان۔ مگر حال حالٕے وٕچھ اَسہِ واریاہ ویٖڈیو آٹوَن منٛز، مطلب، دۄد کھالان ہوٚکھ، پتہٕ کینن منٛز نِوان یورٕ بنٲیِتھ۔ تہٕ ییٚمِس دوستَس وَنو ایٖماندٲری منٛز، ایٖماندٲری کامہِ کوٗتاہ مَزٕ چھُ، بے ایٖمٲنی منٛز کوٗتاہ نۄقصان چھُ۔ السلام علیکم۔ وعلیکم السلام۔ اَسہِ ؤنۍ تو تُہۍ برابر تفصیٖل کہِ یِتھ کٔنۍ یہِ شکایت چھِ یِوان، یِمن سۭتۍ شہر کھالان بۄہرٮ۪ن منٛز دۄد، پتہٕ چھِ یورٕ کینن منٛز نِوان۔ تَمہِ سۭتۍ چھا نۄقصان یِمن کٕنن والٮ۪ن کِنہٕ تَمہِ سۭتۍ چھُ فٲیدٕ یِمن؟ یہِ حظ چھُ نۄقصانٕے، تِمو منٛز چھُ نۄقصانٕے۔ یہِ چھِ بے ایٖمٲنی پٮ۪وان خریٖدارَس کِژھ کَرٕنۍ۔ ایٖماندٲری اگر اِنسان خریٖدارَس سۭتۍ کَرِ، تَتھ چھُ فٲیدَے۔ وٕچھ سا، یِم چھِ دَپان یِمن یہِ ہسا چھُ گٲو دۄد، ییٚلہِ زَن سُہ گٲو دۄد چھُنہٕ آسان کِہیٖنۍ۔ نہ۔ یہِ چھُ آسان ہوٚکھ دۄد، یِمو مطلب یورٕ اوٚنمُت آسان ہوٚکھ، یورٕ نِوان کینن منٛز۔ کینن منٛز یِہوٚے۔ گوٚو یِمن چھُ اَمہِ سۭتۍ نۄقصانٕے۔ نۄقصانٕے حظ واریاہ۔ وۄنۍ چھِنہ گرٕ وٲلِس یِمن چھُ گۄڈٕ باسان فٲیدَے، مگر یِمن چھُ پَتہٕ بدل طریٖقہٕ تران فِکرِ، یہِ چھُ نۄقصان۔ سُہ چھُنہٕ فِکرِ تران یِمن کینٛہہ۔ سُہ چھُنہٕ تران فِکرِ کینٛہہ۔ اِنشاء اللہ رحمان، بہٕ چھُس یَتھ گامَس ترٛاوان دۄد، تُہۍ کٔرِو معلوٗم کُنہِ تہِ جایہِ میون دۄد، اگر یہِ ڈَبہٕ دۄد یا ہوٚکھ دۄد کینٛہہ تہِ نیرِ، بہٕ چھُس نۄقصان خٲطرٕ تیار، مگر بہٕ چھُس نہٕ، مےٚ چھُ شُکرِ خۄداے، بہٕ اوسُس 1 کِلوٗ دۄد ترٛاوان۔ جُرمان خٲطرٕ چھُس تیار۔ آ، بہٕ اوسُس۔ تیٚلہِ ٲسۍ برونٛٹھ دَپان دۄدَس ٹیسٹ کران، شہر گامہٕ وَتان۔ أسۍ چھِ کران وٕنکیٚس تہِ۔ تۄہہِ کُس چھُو یہِ ٹیسٹ کران؟ اَسہِ چھِ گوٗر کران ٹیسٹ حظ۔ یہِ کَتیُک چھُ یِوان؟ پوہُک۔ اچھا، تُہۍ چھِو پوہُک یِوان۔ اہن حظ۔ تُہۍ چھِو ہمیشہِ صاف یہِ نیران، مطلب، یہِ چھُ گٲو دۄدٕے یوت۔ اوکے، گٲو دۄد۔ وۄنۍ کیٛاہ مسلہٕ؟ تُہۍ خریٖدارَن تہِ کٔرِتھ معلوٗم۔ أکیٛاہ مےٚ چھِ ییٚتٮ۪ن خریٖدار، یِمَن نِش کٔرِو تُہۍ معلوٗم، یَتھ دۄدَس منٛز چھِ شکایت۔ تۄہہِ چھُ ییٚتہِ سٲری یِمَن رَٹان، تۄہہِ چھُو صاف دۄد آسان۔ اہن حظ۔ وۄنۍ کیٛاہ تُہٕنٛز میسیج تِمَن دوستَن، یِم یہِ شہر بۄہرٮ۪ن منٛز کھالان، پَتہٕ کینَن منٛز نِوان؟ بہٕ چھُس یِہوٚے میسیج دِنہٕ خٲطرٕ تیار کہِ دھوکہٕ مہ دیٖتو خریٖدارَن کینٛہہ۔ یِم کٔرِن ایٖماندٲری سان کٲم۔ سۭتۍ کٔرِو، ایٖماندٲری منٛز چھُ مَزٕ۔ صاف حظ چھُ صافٕے آسان، موٚکُر گوٚو موٚکُرٕے۔ آ، خراب گوٚو خرابٕے۔ خراب گوٚو خرابٕے، باقٕے چھُنہٕ کینٛہہ۔ چلو، چون چھُ شُکریہ، ژےٚ کٔرٕتھ اَسہِ سۭتۍ کَتھ باتھ۔ یِمن دوستن گٔے قریب 20 ؤری دۄد ترٛاوان یَتھ کاٹپورَس منٛز۔ یِم چھِ لِلہٕ پٮ۪ٹھ یِوان، اَصٕل پٲٹھۍ چھِ یِم ترٛاوان دۄد۔ یِم چھِ وَنان یِہوٚے کہِ ایٖماندٲری سۭتۍ چھُ واریاہ مَزٕ کٲم کَرنَس۔ یِم مہٕ دِیِن لُکَن دھوکہٕ کینٛہہ، بۄہرٮ۪ن منٛز کھالَن پَتہٕ کینَن منٛز، بہتر سا گوٚو ایٖماندٲری منٛز دۄد ترٛاوُن۔